وۄستا، مےٚ ترٛاو ییٚتھی۔ وۄستا، مےٚ کَتھ پونٛسہٕ دِنۍ؟ 10 رۄپیہِ چھےٚ دِنۍ۔ ہے، مےٚ چھِ پونٛسَے دیُن۔ ہے، تُہۍ چھِو اَکہِ کَتھ، تُہۍ چھِو آسان گَرَس یِم پونٛسہٕ کھٮ۪نَس۔ ہے، نہ حظ، ژٕ کَتھ ژےٚ کیٛاہ خۄداے کَرِ تَمہِ نِش رحم۔ کار چھُ؟ بہٕ اَنَے دُکاندارَس نِش پھُٹووٹ۔ اَسہِ آٹوٗ والٮ۪ن چھُنہٕ کارٕے۔ بہٕ اَنَے دُکاندارَس نِش پھُٹووٹ۔ تَلہٕ حظ، مےٚ دِ 500 پھُٹووٹ۔ ہے، بٔٹوٕ ییٚتہِ۔ اما بہٕ کَتہِ اوسُس؟ بہٕ اوسُس آٹوَس منٛز۔ آ، مےٚ نیوٗ چَنٛدٕ ژورَن چَنٛدٕ ژٔٹِتھ۔ ہے، خٲر چھا؟ ژٕ کیٛازِ دَوان؟ ہے، مےٚ نیوٗ چَنٛدٕ ژورَن چَنٛدٕ ژٔٹِتھ، ژٕ وَن مےٚ وٕنکٮ۪ن کِہیٖنۍ۔ ہے، وَن تہِ، خٲر چھا، خٲر چھا؟ چَنٛدٕ ژورَن نیوٗ چَنٛدٕ ژٔٹِتھ، بہٕ وٕچھے ہۄتھَس آٹوَس، سُہ کھوٚت آٹوَس۔ نیر سا، نیر سا، ہے، کیٛاہ پَتہ ہُہ۔ فِکرِ چھِ وۄنۍ، تھاوو أمِس نظرٕے، نظرٕے تھاووس، یہِ کوٚت گژھِ۔ کیٛازِ چھُ سُنسان بازر، کیٛازِ بنٛد ییٚتہِ؟ ہہ؟ کیٛازِ مارکیٹ چھِ سٲلِم بنٛد؟ کیٛاہ سا؟ ژٕ چھُکھا ییٚتی روزان؟ اہن حظ، ییٚتی چھُ روزان۔ ییٚتہِ کیٛازِ مارکیٹ بنٛد؟ ییٚتہِ حظ چھِ یِم ڈاکوٗ مَتیمٕتۍ چَنٛدٕ ژوٗر، اَمی موٗجوٗب چھِ یِم دُکان بنٛد، یِم چھِ کھوژان دُکاندار دُکان ترٛاونَس بِچار۔ اچھا۔ تہٕ تَمی موٗجوٗب یِم دُکان بنٛد۔ ییٚتہِ چھِ واریاہ قٕسمو تَمی کوٚرمُت۔ اہن حظ۔ یِمن چھُ ڈر، گردن ما پھِرِ اورٕ یورٕ، یورٕ گژھِ۔ گردن ما پھِرن اورٕ یورٕ تہٕ یِم یورٕ گژھن چیٖز یورٕ چھِ گژھان چیٖز غٲب۔ اَمی مۄکھٕ چھُ مارکیٹ بنٛد۔ آ، وجہ چھُ یِہوٚے۔ یوٗت چھا ڈر تھوٚمُت چَنٛدٕ ژورَن؟ اچھا، نیر ژٕ خۄدایَس حوالہٕ، ہہ؟ السلام علیکم۔ وعلیکم السلام۔ سر، چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن، اہن، ٹھیٖک پٲٹھۍ۔ سر، بہٕ گٔیاوُس دفتر، تُہۍ ٲسوٕے نہٕ تَتہِ۔ ژےٚ کیٛاہ کرنہِ اوسُے دفتر؟ بہٕ تہِ حظ سوٗزُس سر ڈپارٹمنٹن اُہنٛدی اَمی خٲطرٕ۔ اچھا، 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 اچھا۔ صُبحس کریاے مےٚ فون، مےٚ سوٗزُن سپیشلی نفر۔ بِلکُل حظ سر۔ ییٚتہِ چھُ چَنٛدٕ ژورو آنتک متومُت۔ آ، بہٕ تہِ حظ چھُس سر اَمی ڈپارٹمنٹُک۔ مگر مےٚ چھُ باسان ژےٚ ما شک کیٛاہ تام۔ نہ حظ سر، تُہۍ مہٕ کٔرِو شک، بہٕ چھُس اَمی ڈپارٹمنٹُک نفر حظ سر۔ چلو پَکھ مےٚ سۭتۍ، بہٕ کرے ژےٚ تھوڑا۔ چلو سر، پٔکِو سر۔ آ۔ کر کٲم۔ اہن حظ سر۔ وۄنۍ دفتر ژٕ لاگ وردی۔ اہن حظ سر۔ أمِس خۄجَس چھِ گٔمٕژ واریاہ بٔڑ ژوٗر۔ کینٛہہ نہ حظ سر۔ خۄجہِ صٲبَس ویرفِکیشن۔ کینٛہہ نہ حظ سر، مگر پَرواے۔ اہم تہٕ زیادٕ مسلہٕ چھُ اَسہِ یہِ چَنٛدٕ ژوٗرِ ہُنٛد۔ بِلکُل حظ سر، بِلکُل سر۔ چَنٛدٕ ژوٗرَن چھُنہٕ، یِمو چھُنہٕ زُرنومُت کینٛہہ۔ بوٗزتھا؟ بِلکُل سر۔ آ، ژٕ کر کٲم، اہن حظ سر، دفتر واتَکھ نا ژٕ، گۄڈٕ لٲگۍ زِ وردی۔ بِلکُل سر۔ اَمہِ پَتہٕ کَرَکھ ژٕ کٲم، خۄجہِ صٲبَس گژھکھ تَتہِ، تٔمِس کَرَکھ ویرفِکیشن، تٔمِس چھِ ترٛٲومٕژ ایپلِکیشن۔ بِلکُل سر۔ تٔمِس چھِ ژوٗر گٔمٕژ 50 لَچھ، 2.5 لَچھ کیٛاہ تام، یہِ وٕچھ تہٕ یہِ کَر ژٕ تٔمِس ویرفِکیشن۔ شہرٕے چھِکھ رٔٹمٕتۍ یِم گاڑِ ژوٗر۔ یِمن میانٮ۪ن پونٛسن تہِ آسی پُرسان زبردست، زبردست پُرسان آسی۔ او، یِمے دَپان یِم چھِ باغ تہِ نِوان لُٹٲیِتھ۔ أتھۍ چھِو حظ ہے؟ کُس حظ چھُو؟ تَلہٕ حظ نٮ۪بر نیٖرِو۔ اَژھ حظ، اَژھ حظ یوٗرۍ۔ ہے، نیر حظ نٮ۪بر، اورٕ کُس اَژی اَندر ہے؟ نیر حظ نٮ۪بر۔ اچھا، اچھا، یہِ کہِ درٛاس، یہِ کہِ درٛاس، یہِ کہِ درٛاس، یہِ کہِ درٛاس۔ السلام علیکم۔ وعلیکم السلام۔ تُہی چھِو حظ خۄجہِ صٲب؟ اہن حظ، خۄجہِ صٲب گوٚو۔ تۄہہِ ٲسوٕ نا دفترس منٛز یہِ ایپلِکیشن ترٛٲومٕژ حظ؟ اہن حظ، مےٚ ترٛٲو۔ تہٕ صاحبس نِش حظ۔ آ۔ تہٕ تۄہہِ ٲسوٕ حظ یہِ کٔرمٕژ کٲم، تۄہہِ ٲسوٕ کیٛاہ تام پوٚرُس ووٚرُس لُٹومُت؟ پوٚرُس تہِ حظ، تَتھ منٛز ٲسۍ 2-2.5 لَچھ رۄپیہِ آسن۔ 2-2.5 لَچھ رۄپیہِ ٲسۍ تۄہہِ پوٚرسَس منٛز؟ مےٚ چھِ سٲرٕے پَتہ، مےٚ چھِ سٲرٕے حظ پَتہ۔ بیٚیہِ نیوٗکھ بیگ، تَتھ منٛز ٲسۍ 50 لَچھ رۄپیہِ۔ مےٚ حظ چھِ پَتہ سٲرٕے۔ تہٕ یہِ کِتھ کٲٹھۍ کیٛاہ نیوٗکھ یہِ؟ تۄہہِ ما چھو؟ ہَتہٕ حظ، مےٚ سۭتۍ، مےٚ اوس گژھُن خۄجہِ باے، مےٚ اوس خۄجہِ باے نیب۔ بِلکُل۔ تٔمِس ٲس حظ۔ فٕلایٹ تَمہِ ساتہٕ۔ بِلکُل، بِلکُل۔ بہٕ کھوٚتُس گاڑِ تہٕ اَتھ منٛز کھوٚت نفرا، مےٚ دوٚپ، یہِ چھُ عزت دارٕے۔ تٔمۍ لُٹوو گۄڈٕ چَندٕ۔ اَمہِ پَتہٕ ووت، دوٚپُن، ہے، بہٕ چَمَے چایہِ کَپا۔ مےٚ تہِ دوٚپ، ہے، گٲڑۍ چھَنہٕ نیران، یِمَن چھُنہٕ کار تیوٗت کینٛہہ، اَہَن حظ۔ اَتھ منٛز سوٲری۔ تہٕ بہٕ تہِ کھٮ۪مہٕ تانۍ لَواس ژوٚٹا۔ اَتھ بیگ تھوٚو مےٚ پَتھر تہٕ چَندٕ ژوٚر آو ہۄپٲرۍ تہٕ تِمو مۄکلوو، کوٚرُکھ خۄجے صاف۔ تَلہٕ حظ خۄجہِ صٲب، ژٕ یوٚتَن پَہَن نہِ ژٕ نٮ۪بَر کُن نیر۔ گوٚو، تۄہہِ لُٹٲیوٕ چَندٕ ژوٗرَن؟ اَہَن حظ، چَندٕ ژوٗر چھِ مَتیمٕتۍ زبردست پٲٹھۍ، یِم چھِنہٕ کِہیٖنۍ زٕرناوان یِم کٲنٛسہِ چَندَس منٛز۔ بہٕ تہِ حظ سوٗزُس صاحبنٕے ویرفِکیشن کَرٕنۍ، بہٕ اوسُس أتھۍ ویرفِکیشن، ترٛاوہوکھا یِم، ترٛاوو نار، کَڑہوکھ۔ نہ حظ، مہربٲنی کٔرِتھ یِم ژوٗر أنۍہوکھ سٲری رٔٹِتھ، کَمہِ قٕسمُک ژوٗر آسہِ؟ یِمو چھُنہٕ کِہیٖنۍ، یِم چھُ آتنٛک مچومُت یِمو ژوٗرو۔ ہے، نار کَڑہوکھ کَنو کِنۍ نار، تُہۍ کَتہِ چھِو تَمبلان؟ مےٚ کٔر ویرفِکیشن تیٚلی، بہٕ سوٗزُس صاحبن ویرفِکیشن کَرنہِ، ژٕ مہ ہےٚ ٹٮ۪نشن، نیٖرِو تُہۍ خۄدایَس حوالہٕ وٕنکٮ۪ن، أژِو اَندر۔ تہٕ یِمن کَڑو نار کَنو کِنۍ، یِم أنۍہوکھ رٔٹِتھ۔ نہ، مےٚ صاحبَس پٮ۪ٹھ زبردست بھروسہٕ چھُ، اَتھ ڈِپارٹمنٹَس پٮ۪ٹھ زبردست بھروسہٕ۔ یِم نے ترٛایَن نہٕ کٲنٛسہِ ژوٗرَس یَلہٕ، ییٚتہِ نے گژھِ۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشن، نیٖرِو تُہۍ خۄدایَس حوالہٕ، بِہِو تُہۍ أنٛدرٕ کَنہِ، بہٕ نیرو۔ یِمن کَڑو کَنو کِنۍ نار، تُہۍ کیٛازِ چھِو تَمبلان؟ بِلکُل، بِلکُل۔ نیٖرِو خۄدایَس حوالہٕ، تُہۍ نیٖرِو خۄدایَس حوالہٕ۔